اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم بحثوز دل کے امین گہرائے صحیف عید مبارک پیش کا اہل اسلام اس انشاءاللہ الرحمن پگہ سدہ جون صبح سدہ بجز آسیت عید الاضحیٰ چی نماز شروعانی کالنی خوجہ باغ کس یت عیدگاہ مز بحثوز انتہائی مشکور ایڈمنسٹریٹنک خصوصاً منسپل کمیٹی بارہمولہ تہند فیلڈ سٹاپک آفیشل ہن یمو اس وز وز مدد کور یت کنسٹرکشن کم کر سہ گئی پائے تکمیلس وت تو ان شاء اللہ الرحمٰن پگہ آت ست بج بھگ عید الاضحیٰ نماز تو بس گزارش کر سارے کہ تم ان یہ جائے نماز ست حضرت یہ اس باسان یتنس جنگل پہ پیو اس گراس کن کر بیس رنگ کورس ممبر شریف کورس ٹھیک تو گیٹ تس یت خست ام تس ٹھیک ان شاء اللہ یہ گئی کم بہت پائے تک سادگی سیت گھ عید آن سن رسول تحت گھ آن تاکہ سہی نی ہوں اصل پہ رت پیغام گھس یہ حضور صلی اللہ علیہ وسلم فرمت تر پہ گھس میر فیاض شروانی کالنی خوجہ باغس مز روزان تو خادم مسجد مہ ممبر پن ست تو اہم چھ بڑ مشہور یمو پن قیمتی وقت دت یتنس یہ کر خطر تو اہم بڑ شکر گزار اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم بہت دل کو گہرائی سیت مسجد احد پریزیڈنٹ کی طرف پنہ انتظامیہ کی طرف فیاض صبس مبارک کران بیٚیہِ اہنزِ کمیٹی یَنہٕ پٮ۪ٹھ یِم آے یِمو کوٚر یَتھ بَڑٕ اصل پٲٹھۍ یہِ عیدگاہ تھووُکھ تیار پَرُس یا پٲرِس یا اوس نہٕ یوٗت یہِ تیار کینٛہہ آز کوٚرُکھ بہرحال یِمو ہِنٛز پین یَتھ اَمہِ برونٛہہ تہِ اوس اَتھ فیاض یہِ پریزیڈنٹ صٲب اَسہِ تِمو تہِ کٔر سٮ۪ٹھاہ کٲم زَن تِمَن ہُنٛد کَرو أسۍ راے گام سٮ۪ٹھاہ کٲم کٔرٕکھ سٮ۪ٹھاہ وٲتۍ تِم یَتھ مسجِد شریٖفَس یَتھ تہِ بہرحال یِہُنٛد چھِ شُکُر گُزار محل سورُے مسجِد یُس اَسہِ مرکزی مسجِد چھِ یا مسجِد احد چھِ أسۍ چھِ أمۍ سٕنٛز شُکُر گُزار أمۍ کٔر اَتھ بَڑٕ واریاہ اَصٕل ییٚمہِ کِنۍ أسۍ نٮ۪ماز ہٮ۪کو اَتھ آرام سان پٔرِتھ شُکریہ